بالکل مقصد چھُ تِمن پنُن پان صرف مشہوٗر کرُن لوٗکن منٛز۔ انس گنہٕ کاکس ہیوٗ نفر کھوٚت یَوٕ ممبرِ رسوٗلس پٮ۪ٹھ، تٔمۍ تُل نوٚٹ اتھس کٮ۪تھ۔ مقصد کیٛاہ چھُ؟ تٔمِس چھا مقصد لوٗکن ہُنٛد اصلاح؟ نہ، نہ، تٔمِس چھا مقصد رۄب سٕنٛز رضامندی؟ تٔمِس چھُ مقصد کیٛاہ؟ طبلہٕ سٲزی، لُکن منٛز مشہوٗری۔ لُکھ گٔژھۍ دَپٕنۍ، یہِ آو کینٛہہ تام نوٚو ہٮ۪تھ۔ کینٛہَن چیٖزن ہُنٛد خیال چھُ تۄہہِ تھاوُن اَتھ سفرس اندر۔ نمبر 1، الاخلص۔ الاخلص۔ جواب دِیِو، الاخلص۔ الاخلص گوٚو اخلاص چھُ تھاوُن، پنٕنۍ نیت چھِ درست کرٕنۍ، یہِ عمل چھِ خٲلص کرٕنۍ اللہ تعالیٰ سٕنٛدِ رضا باپتھ۔ اتھ عملہِ پتہٕ کنہِ گژھِ نہٕ مشہوٗری مقصد آسُن، اتھ عملہِ پتہٕ کنہِ گژھِ نہٕ أکِس انسانس اللہ تعالیٰ سٕنٛدِ رضا علاوٕ بدل کانٛہہ رضا مقصد آسُن۔ أمِس گژھِ خٲلص نیت آسٕنۍ، یہِ عمل چھُس بہٕ لِوجہ اللہ کران، یہِ چھُس بہٕ رۄب سٕنٛدِ رضا باپتھ کران۔ عملہِ ہٕنٛدِ قبوٗلیتُک چھُ اکھ شرط یہِ، ییٚلہِ عملہِ منٛز اخلاص آسہِ، نیت درست آسہِ کہِ یہِ عمل چھُس بہٕ خٲلص رۄب سٕنٛدِ رضا باپتھ، نہ کہِ لوٗکن ہاونہٕ باپتھ۔ أسۍ کرو پننِس اخلاصس کرو أسۍ تطہیٖر، پننٮ۪ن نیتن کرو أسۍ تطہیٖر۔ أسۍ تھاوو خٲلص نیت یتھ عملہِ اندر اللہ تعالیٰ سٕنٛز رضامندی۔ رۄبا گژھ تہٕ اسہِ سارنٕے ژٕ رٲضۍ۔ یتھ جماعتس گژھ تہٕ اے رۄبا رٲضۍ۔ حاضریٖنن تہٕ غائبیٖنن گژھ تہٕ اے رۄبا رٲضۍ۔ آمین یا رب العالمین۔ نمبر 1 کیٛاہ کٔرِو تُہۍ؟ اخلاص پنُن تھٲیِو درست۔ یہِ عمل کٔرِو کٔمۍ سٕنٛدِ رضا باپتھ؟ اللہ تعالیٰ سٕنٛدِ رضا باپتھ کٔرِو یہِ عمل۔ نمبر 1۔ نمبر 2، علماء چھِ منع کران، نہی العلماء عن الطبولیات۔ علماء چھِ منع کران، دپان پزِ نہٕ آسُن أکِس انسانس طبلہٕ ساز۔ اکھ انسان گژھِ نہٕ طبلہٕ ساز آسُن۔ یہِ کیٛاہ گوٚو طبلہٕ ساز؟ ڈول واین وول کیٛاہ گوٚو؟ اکھ انسان گژھِ نہٕ ڈول واین وول آسُن۔ ڈول واینُک معنی چھُ، أمِس گژھِ نہٕ کُنہِ تہِ عملہِ منٛز شہرت مقصد آسُن۔ أمِس گژھِ نہٕ کُنہِ تہِ عملہِ منٛز لوٗکن ہٕنٛز رضا مقصد آسُن۔ یہِ گژھِ نہٕ کانٛہہ تہِ عمل اَمہِ غرضہٕ باپتھ کرُن کہِ لُکن منٛز گژھِ میٲنۍ ہاو باو، لُکن منٛز گژھِ میٲنۍ مشہوٗری۔ آز وٕچھوُکھ تۄہہِ واریاہ، بلکہِ ونہٕ بہٕ طالبہِ علم، واریاہ خطبا تِم، یِم ڈول واین وٲلۍ چھِ بنیمٕتۍ، یِم طبلہٕ ساز چھِ بنیمٕتۍ۔ مقصد کیٛاہ چھُ تِمن طبلہٕ واینُک؟ مقصد کیٛاہ چھُ تِمن؟ بالکل، مقصد چھُ تِمن پنُن پان صرف مشہوٗر کرُن لوٗکن منٛز۔ انس گنہٕ کاکس ہیوٗ نفر کھوٚت یَوٕ ممبرِ رسوٗلس پٮ۪ٹھ، تٔمۍ تُل نوٚٹ اتھس کٮ۪تھ۔ مقصد کیٛاہ چھُ؟ تٔمِس چھا مقصد لوٗکن ہُنٛد اصلاح؟ نہ، نہ، تٔمِس چھا مقصد رۄب سٕنٛز رضامندی؟ تٔمِس چھُ مقصد کیٛاہ؟ طبلہٕ سٲزی، لُکن منٛز مشہوٗری۔ لُکھ گٔژھۍ دَپٕنۍ، یہِ آو کینٛہہ تام نوٚو ہٮ۪تھ۔ دیٖنس منٛز چھُنہٕ نَیَر۔ دیٖن چھُ تی، یہِ آو اسلافن ہٕنٛدِ وَتہِ۔ اَوَے چھُ امام اوزاعی رحمہ اللہ فرماوان، العلم ما جاء عن اصحاب محمد صلی اللہ علیہ وسلم، وما لم یجئ عن اصحاب محمد صلی اللہ علیہ وسلم فلیس بعلم۔ علم چھُ تی، روشنی چھِ تی، گاش چھُ تی، یہِ آو صحابن ہٕنٛدِ وتہِ، یہِ آو تابعیٖنن ہٕنٛدِ وتہِ، یہِ آو اتباع تابعیٖنن ہٕنٛدِ وتہِ، یہِ آو بزرگانِ دیٖنن تہٕ اولیاء کاملینن ہٕنٛدِ وتہِ، رحمہم اللہ علیہم اجمعین۔ یہِ تِہنٛدِ وتہِ آو، سُہ چھُ دیٖن۔ یہِ نہٕ تِہنٛدِ وتہِ آو، سُہ چھا دیٖن؟ سۄ چھِ گمرٲہی۔ اور یِمن گمراہ لوٗکن چھُ مقصد اکوے آسان، اتھ طبلہٕ سٲزی پتہٕ کنہِ لوٗکن منٛز پنٕنۍ مشہوٗریت کرٕنۍ۔ اسہِ گژھِ نہٕ یتھ عملہِ منٛز یہِ مقصد آسُن۔ اسہِ پزِ طبلہٕ سٲزی نِش باز روزُن۔